سُپر بیگی روزِ۔ ریٹ ہسا آسہِ سٲرسٕے کشمیٖرس چیلنج۔ یہِ ریٹ دی نہٕ یتھ کٕہٕنۍ تہِ، میانہِ شاپ ورٲے آسہِ نہٕ ایویلیبل کُنہِ تہِ جایہِ کینٛہہ۔ وٕچھِو حظ، یتھ چھُ وٕنکیٚس ہول سیل ریٹ 1200، 1300 رۄپیہِ چلان۔ ٹھیٖک چھا؟ آیٹم کٔرِو چیک، آیٹم کیٛاہ چھُ۔ پریمیم کوالٹی منٛز روزِ یہِ آیٹم۔ یہِ روزِ سانٮ۪ن فالوورزن خٲطرٕ، یِمو تۄہہِ ویٖڈیوس کُن شیئر آسہِ کوٚرمُت، پیج آسٮ۪کھ تھوٚومُت فالو کٔرِتھ، ٹھیٖک چھا؟ تِمن دوستن ہٕنٛدِ خٲطرٕ آسہِ خٲلی تہٕ خٲلی 599 رۄپیہِ۔ البتہ یُس یہِ ویٖڈیو وُہہِ لٹہِ شیئر کرِ، پیج کرِ فالو، تٔمِس آسہِ یہِ سمارٹ واچ بالکل فری۔ ٹھیٖک چھا؟ یہِ واچ روزِ تٔمِس بالکل فری، بیٚیہِ روزِ زٕ ڈرون بالکل فری۔ مگر یِم وُہہِ لٹہِ آسہِ ویٖڈیوس کُن شیئر کوٚرمُت، پیج آسہِ تھوٚومُت فالو کٔرِتھ، وٕچھِو حظ۔ 599 رۄپیہِ، ٹھیٖک چھا؟ یہِ آسہِ چیلنج یتھ۔ سٲرسٕے کشمیٖرس آسہِ چیلنج کہِ یہِ بنہِ نہٕ 599 رۄپیہِ کُنہِ تہِ جایہِ کشمیٖر کِس کُنہِ کوٗنس منٛز کینٛہہ۔ وٕچھِو حظ۔ ٹھیٖک چھا؟ خٲلی آسہِ سانٮ۪ن فالوورزن خٲطرٕ یہِ ریٹ، ٹھیٖک چھا؟ ویٖڈیو شیئر کرُن، پیج کرُن فالو۔ یہِ روزِ اَسہِ نِش سیل کنٹِنیو فی الحال۔ وٕچھِو حظ۔ بیگی کٔرِو چیک، بیگی کیٛاہ چھُ؟ آیٹم کٔرِو چیک، آیٹم کیٛاہ چھُ؟ وٕچھِو حظ۔ تقریٖباً چھِ 40 آنچہِ یتھ مُرِ یتھ، ٹھیٖک چھا؟ وٕچھِو حظ۔ فُل سُپر بیگی، ییٚمہِ کھۄتہٕ بیگی چھُنہٕ تۄہہِ کُنہِ تہِ جایہِ آسوٕ تۄہہِ ییٚمہِ کھۄتہٕ بیگی وٕچھمُت کینٛہہ۔ ٹھیٖک چھا؟ سانٮ۪ن فالوورزن خٲطرٕ خٲلی تہٕ خٲلی 599 رۄپیہِ۔ البتہ ییٚمۍ تہِ ویٖڈیو آسہِ شیئر کوٚرمُت، پیج آسن فالو کوٚرمُت، مےٚ ووٚن گۄڈٕنیتھٕے تِمن آسہِ تُل۔ تُل تو۔ 599 رۄپیہِ روزِ میانٮ۪ن فالوورزن خٲطرٕ خٲلی 599 رۄپیہِ۔ فُل اوپن چیلنج چھُ یہِ، ٹھیٖک چھا؟ مارکیٹس منٛز بنہِ نہٕ یہِ 1200، 1300 کم کُنہِ جایہِ۔ یِمو تہِ یہِ ویٖڈیو شیئر آسہِ کوٚرمُت، پیج آسہِ تھوٚومُت فالو کٔرِتھ، ترٛٮ۪ن نفرن آسن ترٛےٚ کارگو یِم منٛز بالکل فری، ٹھیٖک چھا؟ ترٛےٚ کارگو روزن بالکل فری ترٛٮ۪ن نفرن، خٲلی روزِ 599 رۄپیہِ یہِ بیگی، سُپر بیگی روزِ یہِ، ٹھیٖک چھا؟ وٕچھوا لگے۔ سُپر بیگی آسہِ اَسہِ نِش ایویلیبل، ڈار برینڈڈ، محمد پورہ، ڈسٹرکٹ کۄلگام۔ یِمو تہِ سون ویٖڈیو شیئر آسہِ کوٚرمُت، پیج آسہِ تھوٚومُت فالو کٔرِتھ، تِمن آسہِ بالکل ترٛٮ۪ن نفرن ترٛےٚ فری یِم منٛز۔